زن میسر آسان۔ مگر تمہِ اعتبار ییٚلہِ وٕچھو نہٕ أسۍ، تمہِ اعتبار ییٚلہِ وٕچھو أسۍ، اَسہِ کوتاہ چھُ رۄبن دیُتمُت، کۭژاہ نعمژٕ چھَن دِژمٕژ۔ اور بہٕ چھُس بڑٕ بڑٕ مشکوٗر تۄہہِ کھوسپورِ کٮ۪ن لُکن ہُنٛد، زمپورِ کٮ۪ن لُکن ہُنٛد، ییٚمہِ علاقہٕ کٮ۪ن لُکن ہُنٛد۔ ییٚمہِ ساتہٕ أسۍ تۄہہِ نِش آے، سون یہِ دوست آو، أمۍ ووٚن مےٚ پتہٕ، حتیٰ کہِ مےٚ اوس نہٕ ییٚتہِ تیوٗتاہ علاقہٕ یہِ وَنہِ کینٛہہ، یہِ کھوسپور وغیرہ، مگر أمۍ ووٚن مےٚ، دوٚپُن، بہٕ ہسا کھوس کھوسپور۔ تِمو کوٚر واریاہ زیادٕ مدد، اَڑیو کوٚر اورَے پتہٕ فون تہِ عُشرٕ کِس معاملس منٛز۔ حتیٰ کہِ یہِ عُشُر زکوٰۃ، یہِ گژھِ کڑٕنۍ۔ پننِس مالس گژھِ حساب کرُن، پنُن جادادس گژھِ حساب کرُن، اتھ عُشُر وغیرہ، اتھ گژھِ حساب کرُن۔ عُشُر یُس چھُ، اتھ چھُنہٕ، مطلب، نصاب کینٛہہ۔ یوٗتاہ انسانس یہِ چھُنہ یہِ نیران زِراعت، امیُک اگر ٲبی زٔمیٖنُک آسہِ، امیُک وُہِم حصہٕ چھُ ادا کرُن۔ آ، 20 بۄہرٮ۪ن اکھ بۄہرِ۔ اگر 20 ترٛکھ نیرن، اکھ ترٛکھ چھُ دیُن۔ ٹھیٖک چھا؟ یِتھے پٲٹھۍ اگر خۄشکُک فصل آسہِ، اتھ چھُ دٔہِم حصہٕ برُن۔ ٹھیٖک چھا؟ گوٚو، یہِ گژھِ ادا کرُن۔ امہِ سۭتۍ کٔرِو تُہۍ پنُن فصل صاف، پنُن یہِ فصل کٔرِو پاک امہِ سۭتۍ۔ کیازِ فرمو رسول اللہ صلی اللہ علیہ وسلم، فرموکھ، اگر تُہۍ واقعی یژھان چھِو پننٮ۪ن بٮ۪مارٮ۪ن علاج کرُن، اگر واقعی یژھان چھِو پننٮ۪ن بٮ۪مارٮ۪ن علاج کرُن، علاج کٔرِو صدقہٕ دِنہٕ سۭتۍ۔ ییٚمہِ ساتہٕ مالس منٛز اَسہِ مل تھوٚو، زکوٰۃ تھوٚو، یہِ چھُ غریٖبن، مسکیٖنن، لاچارن ہُنٛد حق آسان۔ ییٚلہِ اَسہِ منٛز یہِ مالس منٛز تھوٚو نا، یِم بٮ۪مارِ چھِ تَوَے اَسہِ یِوان، یِم غٲلات چھِ تَوَے یِوان۔ پتہٕ چھُ اَسہِ اَمہِ کھۄتہٕ زیادٕ لگان کَتھ؟ ڈاکٹر وانن پھیران پھیران، بیٚیہِ پریشٲنی، مگر تیٚلہِ تہِ چھَنہٕ پتہٕ تَمہِ سۭتۍ زکوٰۃ ادا گژھان۔ ہے، وۄنۍ دَپہِ اِنسان، وۄنۍ ہے مےٚ یوٗتاہ ڈاکٹر وانن دیُت، وۄنۍ درٛاو سُہ اَپٲری، وۄنۍ گٔے مےٚ شاید ادا۔ نہ، ادا گژھِ نہٕ، قرضہٕ چھُ تیٚلہِ تہِ قرضے روزان۔ حتیٰ کہِ زکوٰۃ کِس معاملس منٛز، مےٚ ووٚن نا تَوَے گۄڈٕ، مےٚ چھِ واریاہَن موضوعن پٮ۪ٹھ کَتھ کَرٕنۍ۔ اَسہِ کۭتیٛاہ چیٖز چھِ وٕنکیٚنَس زکوٰۃ کِس معاملس منٛز وٕچھو، یُس بے نمٲز چھُ، أمِس سۭتۍ کوٚرُکھ نہٕ جنگ۔ ہاں، أمِس سۭتۍ کوٚرُکھ نہٕ جنگ، بے نمٲزی سۭتۍ کوٚرُکھ نہٕ جنگ کینٛہہ، مگر ییٚمۍ زکوٰتس اِنکار کوٚر، أمِس سۭتۍ آو باضٲبطہٕ جنگ کرنہٕ۔ جنگُک اعلان کوٚر سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ۔ پننٮ۪ن گامن منٛز کٔرِو بیت المال قٲیِم اور پتہٕ وٕچھِو کٔمِس چھُ امیُک حق واتان، تٔمِس دِیِو۔ اگر امیُک کانٛہہ حقدار ہمسایتس منٛز چھُ اَسہِ، تٔمِس دِیِو۔ اگر أسۍ تَمہِ پتہٕ کینٛہہ بچہِ، یِم ادارٕ چھِ وٕنکیٚنس اَسہِ جایہِ جایہِ چلان، بہٕ وَنہٕ نہٕ سونُے ادارٕ، تُہۍ ؤنِو شاید یہِ آو شاید پننہِ موٗجوٗب، نہ نہ، اَسہِ چھُ حق تہٕ فرض بنان۔ ہاں، پتہٕ چھُس بہٕ تۄہہِ یہِ کتھ وَنان، اگر تۄہہِ واقعی اَتٮ۪ن چھُ باسان کٲم چھِ چلان صحیح، تُہۍ ہیٚکِو اَمہِ پتہٕ اوٚتَن یِتھ پانہٕ، تُہۍ ہیٚکِو اَتھ مدد پننہِ عُشرِ سۭتۍ، پننہِ زکوٰۃ سۭتۍ، پننیو پونٛسو سۭتۍ مدد۔ وۄنۍ چھُنہٕ یُتُے یوت، زکوٰۃ وکوٰۃ کوٗتاہ واتہِ تِم اَمے سۭتۍ، نہ، اَمہِ ورٲے چھُ رۄبن دیُتمُت اَسہِ۔ نفلی صدقات ہٮ۪کو أسۍ کٔرِتھ۔ اگر واقعی کُنہِ جایہِ دیٖنس پٮ۪ٹھ کٲم چھِ سپدان، اگر واقعی کُنہِ جایہِ بچین تعلیٖم چھِ یِوان دِنہٕ یا بچن تعلیٖم چھِ یِوان دِنہٕ، اگر واقعی کُنہِ جایہِ اَمہِ چیٖزٕچ ضروٗرت چھےٚ، توٚتَن گٔژھِو، پانہٕ کٔرِو وِزِٹ، پانہٕ دِیِو نظر۔ اور یُس بہٕ تۄہہِ اَمہِ موٗجوٗب وَنان چھُ ہمساے تہِ اَتٮ۪ن، بہٕ اوسُس ہمساے اَتٮ۪ن، دِیِو نظر پانہٕ تہِ۔ تُہۍ وٕچھِو واقعی چھا اَتٮ۪ن سۄ کٲم گژھان، ییٚمہِ کامہِ خٲطرٕ یہِ چیٖز لگان۔ سٲنۍ کَتھ چھِ وَنٕنۍ، اَمہِ پَتہٕ چھِ عمل کَرٕنۍ، تۄہہِ اَتھ پٮ۪ٹھ کٲم کَرٕنۍ تۄہہِ۔ تۄہہِ چھو کَتھ فِکرِ تَران؟ تو لہذا یہِ کٲم کٔرِو تُہۍ اِنشاءاللہ۔ اور بہٕ چھُس پوٗرٕ تھاوٕ بہٕ اُمید اِنشاءاللہ الرحمن برٛونٛہہ کُنَتھ۔ تِکیٛازِ وُنہِ ٲس نہٕ تۄہہِ پوٗرٕ پَتہ کِہیٖنۍ، مگر أسۍ آیہِ تۄہہِ نِش، تۄہہِ کوٚر وٕنکیٚنَس گۄڈٕنِکۍ ؤری اَسہِ واریاہ زیادٕ مدد اَتھ معاملَس منٛز۔ سٮ۪ٹھاہ چھُس بہٕ مشکوٗر۔ بہٕ چھُس تۄہہِ آز آمُت اَتھ شُکریہ کَرنہِ۔ تِکیٛازِ آز میوٗل موقعہٕ، تِکیٛازِ فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، یُس نہٕ لُکَن ہُنٛد شُکریہ کَرِ، سُہ کَرِ نہٕ خۄداے سُنٛد تہِ شُکریہ۔ بہٕ چھُس تۄہہِ شُکریہ اَتھ کَتھِ پٮ۪ٹھ کَران، تۄہہِ دیُت نہٕ یہِ مےٚ کینٛہہ، تۄہہِ دیُت یہِ خۄدایَس۔ وۄنۍ چھُس بہٕ وٕنکیٚنَس اَمیُک أمیٖن، وۄنۍ چھُس بہٕ وٕنکیٚنَس اَمیُک ذِمہٕ دار اَتٮ۪نَس۔ تہٕ سانہِ موجوٗدگی منٛز، تہٕ وۄنۍ گوٚو أسۍ کَرو پننہِ زِندگٲنی منٛز تۄہہِ اَمِچ حق ادٲیی اِنشاءاللہ۔ توتہِ کینٛہہ الفاظ وَنو تُہٕنٛدِس خدمتَس منٛز، شُکریہ الفاظ کَرو، تِکیٛازِ شُکریہ کَرُن چھُ اَسہِ ضروٗری۔ ییٚلہِ کٲنٛسہِ ہٕنٛدِ طرفہٕ فٲیدٕ واتہِ، اَسہِ چھُ شُکریہ چھُ کَرُن تُہٕنٛدِس دربارَس منٛز۔ اور اَمہِ پَتہٕ بہٕ ہٮ۪کہٕ نہٕ تۄہہِ کِہیٖنۍ دِتھ، بہٕ ہٮ۪کہٕ یوٗتاہ دِتھ تۄہہِ، یِم بَچہِ تُہٕنٛدۍ اَسہِ نِش واتَن، أسۍ کَرو تِمَن قدٕر اِنشاءاللہ۔ أسۍ کَرو کوٗشِش، یہِ کینٛژھا رٕژر اَسہِ نِش چھُ، تہِ کَرو کوٗشِش تِمَن تام واتناونٕچ اِنشاءاللہ۔ اور تَمیُک پھل لٔبِو تُہۍ اِنشاءاللہ۔ تِکیٛازِ وٕنکیٚن یِم کورِ ییٚتٮ۪ن تیار گژھان چھِ یا لٔڑکہٕ تیار گژھان چھِ، اَمیُک پھل لَبہِ یہِ علاقہٕ ضروٗری اِنشاءاللہ۔ ہاں؟ اِنشاءاللہ الرحمن، رۄب سُنٛد گژھِ فضل تہٕ کرم آسُن، یۄس نٔو جنریشن چھِ، یِم بناووکھ سٲری أسۍ حافظ کلام اللہ۔ اِنشاءاللہ۔ اَمہِ کھۄتہٕ بٔڑ دولت کیٛاہ چھِ؟ تہٕ یہِ چھِ سۄ بٔڑ دولت، اکھ حافظ قرآن نِیہِ گۄڈٕنیتھ پننِس مٲلِس ماجہِ پانس سۭتۍ جنتس۔ ہاں؟ اَمہِ کھۄتہٕ بٔڑ دولت کیٛاہ؟ بیٚیہِ فرمو رسول خۄدا صلی اللہ علیہ وسلم، فرموکھ، حافظ قرآن نی پننٮ۪ن خاندان کٮ۪ن 10 نفرن، تِمن 10 نفرن جنتس، یِمن پٮ۪ٹھ جہنم وٲجِب گوٚمُت آسہِ۔ یعنی یِمن یہِ فٲصلہٕ گوٚمُت آسہِ، یِم چھِ جہنمی۔ وٲجِب آسہِ گوٚمُت جہنم یِمن پٮ۪ٹھ۔ اگر حافظ کلام اللہ رشتس منٛز آسہِ، 10 نفرن نی سُہ پننہِ رشتہٕ منٛز جنتس۔ مٲلِس ماجہِ پٮ۪ٹھ گژھِ شروٗع، یِم پتہٕ نزدیٖک نزدیٖک آسن، 10 نفرن تام نی یہِ جنتس پانس، حافظ کلام اللہ۔ اور مٲلِس ماجہِ کیٛاہ مقام، أمِس چھُ مقامٕے الگ۔ ییٚمہِ ساتہٕ یہِ حافظ کلام اللہ یی بُلاونہٕ قیامتس اندر، اکہِ طرفہٕ آسہِ مول موج، أمِس برونٛہہ کنہِ یی بُلاونہٕ اُہُنٛد اولاد۔ وَن سا کیٛاہ کوٚرُتھ؟ حافظ کلام اللہ۔ کٔمۍ کرنووُکھ؟ مٲلۍ ماجہِ حظ۔ ہا؟ امہِ قٕسمٕکۍ سوال گژھان۔ تَلہ پَر وۄنۍ تیٚلہِ ژٕ آیت۔ فرماو، ییٚلہِ اکھ آیت پرِ، ہُمۍ سُنٛد گژھِ اکھ درجہٕ بُلند۔ کٔمۍ سُنٛد؟ مٲلِس ماجہِ ہُنٛد۔ ییٚلہِ بیٛاکھ آیت پرِ، ہُمِس گژھِ بیٛاکھ درجہٕ بُلند۔ ییٚلہِ بیٛاکھ آیت پرِ، ہُمۍ سُنٛد گژھِ بیٛاکھ درجہٕ۔ یہِ مۄکلایہِ 6666 آیہِ پٔرِتھ، ہُمن روزِ اکھ اکھ درجہٕ بُلند گژھان۔ بیٚیہِ فرمووُکھ، یِمن یِیہِ سۄنہٕ سُنٛد تاج گنٛڈنہٕ۔ اتھ آسہِ یوٗتاہ نوٗر، اگر زن آفتاب والُن پتہٕ تھوُن کمرس منٛز۔ صحابو، تتہِ کوتاہ نوٗر آسہِ؟ اچھا، بہٕ کرٕ تۄہہِ یہِ سوال۔ نبی صٲبن کوٚر پننٮ۪ن صحابن سوال۔ اگر آفتاب والُن پتہٕ تھوُن أکسٕے کمرس منٛز، آفتاب چھُ کائناتس کران روشن، چھُنہ کران؟ چھُنہ کران؟ کوتاہ بٔڑ کائنات چھِ؟ اَسہِ چھَنہٕ پنٕنۍ کٔشیٖر وُنہِ وٕچھمٕژ برابر، کائنات کۭژاہ بٔڑ آسہِ۔ مگر اَکُے آفتاب، یہِ چھُ کائناتس روشن تہٕ منور، بیٚیہِ یوٗتاہ دوٗر۔ مگر ییٚلہِ یِہوٚے آفتاب أکسٕے کمرس منٛز بنٛد تھاوو، تتہِ کوتاہ نوٗر آسہِ؟ فرمووُکھ، امہِ کھۄتہٕ تہِ زیادٕ نوٗر آسہِ تٔمِس مٲلِس ماجہِ، ییٚمۍ حافظ کلام اللہ بنوومُت آسہِ۔ اور أمِس آسن دُنیاہس منٛز طعنہٕ تہِ لٔگۍمٕتۍ، آسنس نا؟ ہے، مطلب، کانٛہہ وَنٮ۪س رِشتَس منٛز، ہے، ژےٚ کوٚت سوٗزتھن یہِ بَچہٕ؟ وٕچھ، مےٚ پَرنوو، یہِ چھُ وٕنکٮ۪ن تھزِ کُرسی پٮ۪ٹھ۔ دُنیاوی اعتبار۔ أمِس آسہِ نا کُنہِ ساتہٕ دِل تہِ دُکھیومُت، خبر مےٚ ما کوٚر شاید غلطی، خبر مےٚ ما توٚگ نہٕ شاید۔ دَپان، یِم زخم آسان أمِس وُنہِ موٗجوٗدٕے۔ کٲنٛسہِ ہٕنٛز پام، کٲنٛسہِ ہٕنٛز کَتھ وغیرہ، ہُہ یہِ، کیٛاہ دیٖنَس سۭتۍ ما چھِ سٲری لُکھ محبت کران؟ أڑۍ چھِ اَتھ تھوڑا طنز تہِ کران۔ یِمے طنز آسان أہٕنٛدِس مٲلِس ماجہِ گٔمٕتۍ دُنیاہَس اندر، فرماو، یِم وُلۍ آسان أمِس منٛز موٗجوٗدٕے۔ ییٚلہِ قیامت واتہِ، أمِس ییٚلہِ تاج یی گنٛڈنہٕ تِمن لُکن برونٛہہ کنہِ۔ کمن لُکن؟ یِمو أمِس طنز آسان کٔرمٕتۍ۔ پتہٕ یی تِمن لُکن تھٮ۪کنہٕ، وٕچھِو، دِیِو نظر، اصل دولت ہا کٔر یِموٕے حٲصِل، اصل کُرسی ہا میٖج یِمنٕے۔ تو لہذا میانیو عزیزو، امہِ کھۄتہٕ بٔڑ دولت کیٛاہ؟ اگر تۄہہِ حافظ کلام اللہ بچہِ اولاد بنہِ حافظ کلام اللہ، امہِ کھۄتہٕ بٔڑ دولت کیٛاہ؟ اور پلس ییٚلہِ پتہٕ عالمِ دیٖن تہِ بنہِ، ییٚلہِ پتہٕ، اہن سا، وٕنکٮ۪ن چھُ اکھ مول کران شکایت، دپان، مےٚ نہ حظ اولاد کران خدمت، چھُنہ عام طور ونان۔ مگر بہٕ زن کرٕ ہا أمِس سوال، بہٕ چھُس عام طور ییٚلہِ بہٕ کُنہِ ساتہٕ والدینن ہُنٛد حقوٗق کرٕ کُنہِ ساتہٕ بیان، مےٚ چھُ ضروٗری عادت، گۄڈٕ چھُس بہٕ والدینن تہِ ونان، تۄہہِ کم حقوٗق چھُو بچہِ سٕنٛدۍ۔ اگر اکھ مول کرِ شکایت، مےٚ نہ حظ چھُنہٕ کران وۄنۍ اولاد نصیحت، ہتک بہٕ چھُس نہٕ تِمن اولادن کانٛہہ سپورٹ کُنہِ قٕسمُک کران، کیازِ فرمو رسول اللہ، فرموکھ، رضی الوالد رضی اللہ، سخط الوالد سخط اللہ۔ فرموکھ، ییٚمِس رٲضۍ گوٚو مول، أمِس گوٚو رٲضۍ خۄدا، ییٚمِس مول گوٚو ناراض، أمِس گوٚو ناراض پانہٕ خۄدا۔ مگر اکھ کتھ چھُس بہٕ اتٮ۪ن ضروٗر ونان مٲلِس ماجہِ تہِ۔ سُہ مول موج کیٛاہ وَنہِ، مےٚ چھُنہٕ اولاد کران خدمت، ییٚمۍ نہٕ سۄ تعلیٖمٕے أمِس اولادس دِژ، ییٚمہِ سۭتۍ یہِ سمجھِ ہا مول موج کتھ چیٖزس چھُ ناو، مول موج کمہِ مقامُک چھُ، کیٛاہ مرتبہٕ چھُ مٲلِس ماجہِ۔ ییٚمۍ مٲلۍ ماجہِ دُنیا دیُت أمِس بچس، دیٖن دیُتنس نہٕ کینٛہہ، دیٖنس کُن دیُتنس نہٕ گژھنہٕ کینٛہہ۔ امہِ پتن چھُ سُے اولاد، سُہ بنہِ نافرمان پننِس مٲلِس۔ أمِس کیٛاہ وَنہِ پتہٕ، پتہٕ کیٛاہ کرِ یہِ دعویٰ یہِ مول؟ یہِ کیٛاہ گِلہٕ شِکوٕ کرِ پتہٕ؟ اَہن سا، مےٚ کٔر نہٕ أمۍ نصیحت۔ گۄڈٕنیتھ چھِنہٕ أمِس تہِ کینٛہہ حقوٗق، گۄڈٕنیتھ چھِنہٕ أمِس تہِ کینٛہہ حق پننِس اولاد سٕنٛدۍ، یِم أمِس ادا کرٕنۍ۔ تو لہذا میانیو عزیزو، ییٚلہِ تُہۍ واقعی، اہن سا، اگر تُہۍ کٔنٛڈۍ کُل لٲگِو، اتھ نِش کۄس اُمیدا تھٲیِو تُہۍ پتہٕ، اتہِ میلہِ مےٚ آرام کُنہِ ساتہٕ؟ ہاں؟ تُہۍ لٲگِو سُہ کُل، ییٚمہِ نِش اُمید پٔزۍ پٲٹھۍ گژھِ، نہ سا ییٚلہِ یہِ بڑِ، امہِ کِس سایس تل ہٮ۪کہٕ بہٕ روٗزِتھ۔ ہاں؟ ییٚلہِ مےٚ امہِ کہِ سہارٕچ ضروٗرت پیٚیہِ، اتہِ لبہٕ بہٕ آرام۔ ییٚمہِ ساتہٕ ژٕ کٔنٛڈۍ وۄپدٲیِتھ، اہن سا، اتہِ کۄس آرامٕچ اُمیدا تھاوکھ ژٕ؟ ژٕ وَو پوش انشاءاللہ، ژٕ لبکھ آرام۔ ژٕ لاگُن سُہ کُل یُس واقعی شُہُل دی، یُس دی شُہُل۔ اگر ژےٚ سُہ کُل لوگُتھ یُس شیہلہِ بجایہِ گرمٕے دِیہِ، یُس شیہلہِ بجایہِ زخٕے واتنایہِ، ییٚلہِ ژےٚ پانے لوگُتھ، پتہٕ کیٛاہ گِلہٕ تہٕ شِکوٕ کرکھ ژٕ؟ تو لہذا میانیو عزیزو، تُہۍ لٲگِو تِم اولاد، اولاد سوٗزۍ رۄبن، مگر یِمن کٔرِو تربیت تمہِ آیہِ انشاءاللہ، ییٚمہِ آیہِ فرموو خۄدایَن تہٕ بیٚیہِ رسوٗلہِ۔ اور ییٚمہِ ساتَن واقعی یہِ موج تِژھ موج آسہِ، یہِ دِیہِ أمِس سۄ تربیت دۄد چاوان چاوان، پتہٕ سوزتن کُنہِ تہِ سکوٗلس منٛز۔ وٕنکیٚنس چھِ تِم سکوٗل سٲنِس معاشرس منٛز، تِم سکوٗل چھِ سٲنِس معاشرس منٛز وٕنکیٚنس، ییٚتٮ۪ن نہٕ دیٖنُک کانٛہہ نیبہٕ نِشان چھُ، ییٚتٮ۪ن سانٮ۪ن بچن عیٖسٲیت چھِ یِوان ہیٚچھناونہٕ۔ توٚت سوٗزِتھ کۄس اُمید تھاوکھ ژٕ میون بچہِ بنہِ دیٖندار؟ مگر نبی رحمت صلی اللہ علیہ وسلمو فرمووُکھ یہِ، مگر ییٚمہِ ساتہٕ ژےٚ یِم ترٛےٚ چیٖز آسنَے أمِس اولادس دِتمٕتۍ گۄڈَے، یہِ بنہِ أمِس ڈِفٮ۪نس، یہِ بنہِ أمِس بچاو۔ اگر یہِ کُنہِ تہِ معاشرس منٛز پتہٕ گژھِ، تِم معاشرٕ ہٮ۪کن نہٕ أمِس پٮ۪ٹھ اثر کٔرِتھ، کیازِ گۄڈٕ گژھِ أمِس منٛز آسُن خۄدا تہٕ بیٚیہِ خۄداے سُنٛد، نبی سُنٛد محبت، دوٚیِم نبی صٲبنٮ۪ن اولادن ہُنٛد محبت، ترٛیٚیِم یہِ گژھِ قرآن مجید زانن وول۔ اہن سا، ییٚلہِ ژےٚ خٲلی نفر، خٲلی بچہِ سوٗزتھن، یہِ چھُ وُنہِ، یہِ چھُ کرٛلہٕ موٗر، یہِ چھُ سپٕز موٗر چھےٚ یہِ، یہِ چھُ دٮ۪ماغ چھُ أمِس بڑٕ تیز، یہِ سوٗزتھن ژےٚ أتھۍ حالس منٛز أچھو دوٗر تتھ جایہِ ییٚمِس پٮ۪ٹھ نہٕ بروسے چھُ، اتہِ کیٛاہ دِن أمِس؟ ایٖمانُک سُہ بچاو دیُتھس نہٕ سۭتۍ، ایٖمانس بچایہِ ہا أمِس نبی سُنٛد محبت، ایٖمانس بچایہِ ہس اہلِ بیتن ہُنٛد محبت، ایٖمانس بچایہِ ہس قرآنِ مجید۔ مگر تِم چیٖز چھِنہٕ أمِس منٛز، یہِ چھُ خٲلی۔ أمِس یِن نٮ۪برٕ وننہٕ یہِ رٹہِ، أمِس ما چھُ دِنہٕ آمُت کِہیٖنۍ۔ لہذا پنٕنۍ بچہِ بچٲوِکھ۔ وٕنکیٚن چھُ سٲنِس معاشرس منٛز واریاہ کٲم کران، وٕنکیٚن چھُ ڈرگسس پٮ۪ٹھ کٲم چلان، وٕنکیٚن چھُ زہر یِوان سانٮ۪ن نوجوانن دِنہٕ۔ وٕنکیٚن کِس دورس اندر کۭژاہ چھِ امہِ چیٖزٕچ ضروٗرت کہِ أسۍ دِمو پننٮ۪ن اولادن، أسۍ دِمو پننٮ۪ن اولادن محبت محمد رسول اللہ، أسۍ دِمو پننٮ۪ن اولادن دیٖن، بس یِہوٚے دیٖن بچایہِ یِمن امہِ فلڈ نِشن، امہِ طوٗفان نِشن، یُس طوٗفان وٕنکیٚن چلان چھُ۔ وٕنکیٚن چھِ بے راہ روی۔ ژٕ چھَن کوٗر سوزان نظرو دوٗر، أچھو دوٗر۔ بیٚیہِ سۄ کوٗر، ییٚمِس نہٕ دیٖنٕچ زان چھےٚ، أمِس نہٕ نبی سُنٛد محبت چھُ، أمِس نہٕ قرآن مجید زان چھُ کینٛہہ۔ اَمہِ پتہٕ کۄس اُمید کرو أسۍ أمِس کورِ پٮ۪ٹھ؟ اور ییٚلہِ یہِ واپس یی، یہِ آسہِ ہا واقعی سۄ پنٕنۍ کوٗرٕے کِنہٕ بدلیمٕژ آسہِ؟ أسۍ چھِ فخر وٕنکیٚن کران۔ کورِ سانہِ ونان، "ہم بھی کسی سے کم نہیں۔" اور تِم گوٚو ییٚلہِ وٕچھو، پتہٕ ییٚلہِ وٕچھان چھِ أسۍ، پتہٕ کیٛاہ نتیٖجہٕ چھُ تتھ نیران؟ اللہ تعالیٰ کٔرِن معاف، اللہ تعالیٰ کٔرِن معاف۔ تۄہہِ باسان کانٛہہ طنز کرنہٕ تۄہہِ کینٛہہ۔ یہِ چھُ اَسہِ سارنٕے ہُنٛد حال۔ یہِ چھُ مِلی ذِمہٕ دٲری یتھ قومس، یہِ چھُ مِلی ذِمہٕ دٲری اَسہِ وٕنکیٚنس۔ اَسہِ بوے بٔنِتھ، مول بٔنِتھ، خاندار بٔنِتھ، یا کٲنٛسہِ ہُنٛد شوہر بٔنِتھ، اَسہِ چھِ یِم ذِمہٕ دٲری وٕنکیٚن نِباوٕنۍ انشاءاللہ۔ اَسہِ چھِ اَتھ پٮ۪ٹھ کٲم کَرٕنۍ انشاءاللہ۔ اَسہِ چھِ نظر تھاوٕنۍ پننِس عیالَس، مطلب، اَسہِ چھِ نظر تھاوٕنۍ واقعی پننِس عیالَس، اور اَسہِ چھِ نظر انداز پنُن عیال کَرُن۔ أکِس مٲلِس چھِ، کیٛازِ فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، ہر کٲنٛسہِ حٲکمَس یی پننٮ۪ن محکوٗمَن مُتعلِق قیامتَس منٛز سوال۔ أمِس مٲلِس چھَڑِ رب العالمین۔ أمِس مٲلِس اولاد، یِم اولاد چھِ، گَرٕ واجٮ۪ن چھِ گَرَس منٛز، یِم ماتحت أمِس چھِ۔ اَمہِ پَتَن چھُ یہِ بالکل نظر انداز یِم چیٖز کَران۔ اولاد کٔژِ بَجہِ اَژَن شامَس گَرٕ؟ أکِس مٲلِس چھُنہٕ زبان، چھُنہٕ ہٮ۪کان یہِ ہِلٲیِتھ۔ یہِ کوٗر کَپٲرۍ آسہِ دۄہَس تہٕ کَر واتہِ شامَس گَرٕ؟ یہِ چھُنہٕ کَتھ ہٮ۪کان کٔرِتھ۔ باقین معاملاتن منٛز اگر أسۍ کتھ کران، اتٮ۪ن کیازِ چھِنہٕ أسۍ ہٮ۪کان یہِ کتھ کٔرِتھ؟ اگر نہٕ أسۍ پنُن اولاد، اگر نہٕ کُنہِ دۄہ کامہِ گژھِ أمِس مٲلِس کِہیٖنۍ، مول دِیَس نہٕ گرِ روزنہٕ سیوٚد، نہ سا کتھ کرٮ۪س نہٕ سیوٚد۔